السلام علیکم ناظرین مےٚ چھُ ناو غلام محی الدین لون بہٕ چھُس روزان گُرویٹھ خان صاحب مےٚ حظ گٔے ییٚتہِ پٔتِم زٕ ترٛےٚ ؤری حظ دُکان چلاوان تہٕ اَمہِ باوجوٗد چھِ ییٚتہِ واریاہ واریاہ پرٛابلِم نمبر اَکھ چھُ ییٚتہِ گۄڈنٮ۪تھٕے حظ سِگنَل ٹاوَر پرٛابلِم چھِ ییٚتہِ گۄڈنٮ۪تھٕے یُس کانٛہہ کَرِ ہا فون وون حظ تَمہِ خٲطرٕ چھِنہٕ ییٚتہِ ٹاوَر حظ کِہیٖنۍ نمبر زٕ گٔژھ آسٕنۍ یَتھ ایریاہَس منٛز آبہٕ فیسَلٹی یعنی کہِ آز ژور پانٛژھ ؤری برونٛٹھ چھُ فِلٹریشَن پٕلانٛٹ حظ تَیار گٔژھِتھ تَتھ چھُ پایپ لٲن تہِ ترٛٲیِتھ مگر خٲلی تَتھ گیٹہٕ والُے یوت ترٛاوُن بیٚیہِ چھُ تَتھ منٛز کھَسہِ ہا آب پوسٹِنٛگ تانۍ حظ چھِ کٔرِتھ تَمہِ خٲطرٕ چھِنہٕ ہٮ۪کان تِم یہِ کٔرِتھ حظ کینٛہہ یَتھ برعکس ژور ؤری گٔے تَتھ تَیار گٔمتِس اَسہِ حظ چھِ ٹرٛانَسفارم سَڑکہِ ہِنٛز تہِ ہَسا خرٲبی یَتھ سٲلمَس منٛز کوچہِ چھِنہٕ یَتھ کُنہِ جایہِ باتھ روٗم چھِ کَم بوز حظ یَتھ حظ چھُ جنٛگُل بَچان ییٚمہِ سۭتۍ حظ أسۍ حظ کَرہو کامہِ دۄہ مگر ییٚتہِ نہ حظ چھِنہٕ دِوان بیٚہن تہِ کِہیٖنۍ کیٛازِ اَسہِ چھِنہٕ ییٚتہِ دُکان چھُنہٕ کانٛہہ کینٛہہ چھُنہٕ دُکانٕے چھےٚ گژھان پرٛابلِم حظ أسۍ چھِ ییٚتہِ حظ وَتہِ پٮ۪ٹھ حظ بیٚہوان مگر وَتہِ پٮ۪ٹھ تہِ چھِنہٕ دِوان بیٚہنَس کِہیٖنۍ بیٚیہِ حظ چھُنہٕ ییٚتہِ پاوَر حظ کِہیٖنۍ بِجلی بِجلی نہ حظ چھَنہٕ آلرٔڈی ییٚتہِ کِہیٖنۍ لایِن حظ چھِ بِچھٲیِتھ اَتھ تہِ گٔے 10-12 ؤری حظ تَمہِ باوجوٗد حظ گوٚژھ آسُن ژھۄٹہٕ خٲطرٕ ییٚتہِ حظ ڈٮ۪سٹٕبِن ییٚتِس ایریاہَس منٛز ہٮ۪کَن زٕ ڈٮ۪سٹٕبِن یا ترٛےٚ ڈٮ۪سٹٕبِن یِم چھِ تِمو سۭتۍ چَلہِ نہٕ کٲم حظ کِہیٖنۍ کَم سے کَم گٔژھ آسٕنۍ حظ ڈٮ۪سٹٕبِن 10 تَمہِ پَتہٕ یُس اگر ژھۄٹھ وۄٹھ حظ آسہِ ہا سُہ ترٛاوہو تٔتھۍ منٛز تَمہِ باوجوٗد یِم تہِ یور حظ چھِ یِوان ٹوٗرِسٹ چھِ یِوان یا لوکَل چھِ یِوان یا باقٕے یِمَن نزدیٖک گامَن ہِنٛدۍ چھِ یِوان حظ یہِ ژھۄٹھ وۄٹھ گژھِ یِم پانَے پنٛنہِ شعوٗر تُلٕنۍ ترٛاوٕنۍ ڈٮ۪سٹٕبِنَس منٛز سون ماحول تہِ روزِ ہا صاف اَتہِ یُس یہِ ہا تٔمِس گژھِ ہا نیچرٔلی خۄش اَمہِ سۭتۍ چھےٚ صفٲیی ییٚتہِ اگر حظ وٕچھو آل اوَر وٕنۍکٮ۪ن یِمو چھِ یَتھ تھٲیمٕتۍ مُلٲزِم کینٛہہ ہے کیٛاہ سا وَنان یہِ ژھۄٹھ وَٹنہٕ خٲطرٕ حظ یِم سٮ۪نٹیشنَس چھِ نہ حظ تِم چھِ ہفتَس منٛز اَکہِ لَٹہِ گژھان نظرِ مگر تَمہِ باوجوٗد گٔژھ کَرٕنۍ کٲم حظ یِم سٮ۪نٹیشَن مُلٲزِم تِم چھِ تَنخَن وَنخَن حظ نِوان آرام سان تِم تہِ گٔژھ اگر تِم سۭتۍ سۭتی روزہَن أتی لُکَن وَنہَن ہے یہِ ژھۄٹھ ترٛٲیِو ڈٮ۪سٹٕبِنَس منٛز یہِ ژھۄٹھ نہ حظ وَتھِ ہا نہٕ تیٚلہِ یوٗتاہ کِہیٖنۍ باقٕے حظ چھُس بہٕ کَران یَتھ یُس یہِ آل اوَر یُس ٹوٗرِزٕم ڈِپاٹمٮ۪نٛٹ چھُ خاص کَر DDA دوٗدھپتھری ڈٮ۪ولَپمٮ۪نٛٹ اَتھارٹی یِمَن چھُس بہٕ کَران حظ أپیٖل یِم تہِ یِم پرٛابلِم چھےٚ یِم کٔرۍتو ییٚتہِ سالوٗ خاص کَر چھُ روڈ کَم سے کَم حظ چھُ ہُتہِ پٮ۪ٹھ یوٚتَن تانۍ 1 کِلوٗمیٖٹَر چھُ رۄپیَس 15 لَچھَن پیٚٹھۍ پیٚٹھۍ حظ آسہِ گوٚمُت یہِ میکڈَم تَیار اَتھ چھُ آب حظ یِوان سُہ چھُنہٕ یِوان اَتھ کٔڑتھٕے اَمہِ خٲطرٕ اگر یِم ڈنٛگہٕ ہی اَتھ دِہَن حظ یہِ روڈ بَچہِ ہا 15 لَچھ بَچہِ ہن نۄقصان گژھنہٕ نِش خاص کَر ڈٮ۪سٹٕبِن لاگہَن یَپٲرۍ کِنۍ تھوڑا بَناوہَن نیچرٔلی پارکہٕ وارکہٕ ہِش حظ فَنڈٕس یِم چھِ تِم تہِ چھِ یِوان حظ مگر فِکری چھُنہٕ تَران یِم کیٛاہ چھِ کَران اگر حظ تھوڑا لۄکچہِ پارکہِ آسَن اَتہِ چھِ سکوٗل ایٚکٕسکَرشَن یِوان یِم بیٚہن أکسٕے جایہِ بَتہٕ ہَن کھٮ۪ن تَمہِ باوجوٗد یِم تہِ گژھان نہٕ اورٕ یور ییٚتہِ حظ چھِ اورٕ یِوان تِمَن چھِ پٮ۪وان یِم ٹیٖچرَن تہِ حظ پرٛابلِم تَمہِ سۭتۍ گژھان أسۍ کوکُن تھاووکھ یِم بَتہٕ أسۍ کوکُن بیٚہناووکھ یِم تَمہِ خٲطرٕ تہِ چھُنہٕ ییٚتہِ حظ اٮ۪رینٛجمٮ۪نٛٹ خاص کِہیٖنۍ یُس حظ وۄنۍ اَسہِ ییٚتٮ۪ن دُکان چھُ اگر وۄنۍ سٲنِس ایریاہَس منٛز ژھۄٹھ وۄٹھ حظ چھُ پٮ۪وان مےٚ چھِ تَمہِ خٲطرٕ حظ پَنٕنۍ نَفر تھٲیمٕتۍ یِم بہٕ سۭتۍ سۭتۍ سۄکھ یہِ ژھۄٹھ وَٹناوان تِکیٛازِ لُکھ چھِنہٕ ڈٮ۪سٹٕبِنَس منٛز آز ترٛاوان ڈٮ۪سٹٕبِنَس بِہِتھ أتھۍ نِش بِہِتھ تہِ چھِنہٕ اَتھ منٛز ترٛاوان اَمہِ خٲطرٕ چھِ مےٚ پَنٕنۍ حظ نَفر زٕ تھٲیمٕتۍ یِم یہِ پنٛنِس ایریاہَس چھِ أسۍ صاف تھاوان تِکیٛازِ اَسہِ گژھِ نہٕ پَگاہ کٕلیم حظ گژھٕنۍ تُہٕنٛدِ سۭتۍ گوٚو ماحول خراب اَسہِ یِژھ ہَن چھِ تِژھ ہَن چھِ اَسہِ یہِ کیٛاہ سَنان تَمہِ باوجوٗد تہِ چھِ أسۍ صُبحن شامَن یِژھ اَسہِ چھُ آسان ٹایم تَتھ ٹایمَس کَران صفٲیی ییٚتہِ باقٕیَس ایریاہَس تہِ تِکیٛازِ سُہ چھُنہٕ صفٲیی چھُ پَنُن حظ نٮ۪صٕب ایمان صفٲیی چھُ پَنُن فٲیدٕ حظ